تہٕ ژٕ کیٛاہ تیز پَکان؟ ژٕ چھَکھ زَن گَنہٕ کَران۔ بہٕ حظ چھَس زَن کَران۔ گژھِ گَن آوُٹ، تَمہِ آیہِ چھَکھ تیز پَکان ژٕ۔ ایٚگزرسایز چھَس کَران۔ ایٚگزرسایز چھےٚ پَتہٕ یِتھ پٲٹھۍ آرام سان پَکھ، ژےٚ ڈاکٹرَن ریٚسٹ چھُے تھوٚمُت۔ چلو، مےٚ ہاو کِتھ پٲٹھۍ چھُم پَکُن۔ آرام سان یِتھ پٲٹھۍ پَکھ۔ پَکھ آرام سان، کَر قدم۔ نہ شبیٖر، ژےٚ زَن ماڈلِنٛگ کَران، کِتھ پٲٹھۍ پَکُن، کِتھ پٲٹھۍ چھُم؟ آرام سانَے۔ آرام سانٕے پَکان چھَس، اَدٕ کَتہِ تُجِم دَو؟ تُل پَکھ۔ گۄڈٕ ووٚن أمِس مٲلِس چھُے نہٕ کانٛہہ کار آسان۔ مےٚ اوس ڈاکٹرن تھوٚومُت ریٚسٹ، نیٖنَس باغ کامہِ پٮ۪ٹھ۔ وَنیٛاو مےٚ ستا مَتہٕ سوز تہٕ نہ مہٕ سوزُن یہِ بَتَس، نہ مہٕ سوزُن یہِ چایہِ، سُہ چھا مانان؟ اَدٕ سُہ چھُ تیز وۄنۍ کیٛاہ نِتہٕ وۄنۍ مےٚ ڈاکٹرَس نِش۔ ڈاکٹرَس نِش نِمَتھ، تُل وۄنۍ کَرِ ایٚگزرسایز اَکھ زٕ، پَکھ۔ ہتو مےٚ صُبحن پٮ۪ٹھ کٔرِتھ اورٕ یورٕ 5000 لَٹہِ چکر، لگے وۄنۍ تہِ ییٚلہِ نہٕ میون کانٛہہ ٹٮ۪نشنٕے چھُ۔ نہ کیٛاہ ٹٮ۪نشن؟ ژےٚ چھُے باسان شاید چھُ شبیٖر فارغ۔ تیٖژ چھَم پریشٲنی، تیٖژ چھَم پریشٲنی، مَس تام ژوٚل نیٖرِتھ، بوٗزتھا؟ اَکھتُے وٕچھ مےٚ خوابَے خواب۔ مےٚ وٕچھ یِمَن سۭتۍ ہمساین سۭتۍ ٲسۍ لڑٲے گژھان۔ تِم چوب دِتۍ تِمن میٲنۍ نیٚچوۍ لڑکن پھٕٹرٲیِن۔ تھاو وۄنۍ تُہۍ، اَتھ چھُے گۄناہ، گۄڈے کیٛاہ چھُکھ پانے کران صحیح؟ نیٚچوٗ، نیٚچوٗ، یہِ چھُ خۄدایَس تانۍ، کوٗر آسہِ یا نیٚچوٗ آسہِ، یہِ چھُ خۄدایَس تانۍ۔ اُمید گژھِ آسٕنۍ رٕژ۔ اَدٕ خۄش گژھِ، اُمید گژھِ آسٕنۍ، اَدٕ اُمید گژھِ آسٕنۍ۔ پَکھ، اَسہِ چھُ آز ڈاکٹرَس نِش تہِ گژھُن۔ اَہَن، اَدٕ کیٛاہ کَرو، گژھو نا، کِراے تُج تہٕ أنٛدرٕ۔ کِراے چھِ مےٚ سۭتی، مےٚ باغَس منٛز کِنۍ چھانٹہٕ، تٔمِس چھا میٛٲنِس مٲلِس پَتہ۔ تُل، اَصٕل گوٚو، ٹھیٖک گوٚو، پَکھ وَل نیرو۔ نو تھپھ کر مےٚ۔ نَے، پَکھ آرام سان۔ ژےٚ چھی باسان رٕہی چھِ وٕنہِ سۄے ہٮ۪کتھ۔ تُلہِ پَکہِ تیز، اَتھ ما چھُ آسان ہٮ۪کتھ وٮ۪کتھ وٕچھِنۍ، اَتھ چھُ آسان پَکُن۔ سا پَکھ سا لَگَس۔ کوٚتُک خٲرٕے چھو شبیٖر وارٕ وارٕ لَتہٕ۔ ہارن ٲسۍ کران، تَلہٕ ژھٕنیو حظ۔ کوٚت؟ ژٕ کوٚت درٛاوُکھ؟ أسۍ گژھو ڈاکٹرس نِش وارٕ کارٕ۔ کیٛازِ؟ گژھُن نا چیک اپ خٲطرٕ گژھُن۔ ہتا تۄہہِ کیٛاہ لوگوٕ ییٚتہِ دۄہے چیک اپ، چیک اپ، ہاں؟ تیٚلہِ گژھو نا، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ چھُنہٕ اَسے دانہِ لَوِ وٲژمٕژ، اَسہِ چھُنہٕ دانہِ لونُن۔ تہٕ کیٛاہ گوٚوُے؟ کیٛاہ دانہِ؟ کیٛاہ دانہِ؟ ژےٚ چھُے نہٕ بوزنٕے یِوان۔ تہٕ ژےٚ چھُے نہٕ طریٖقٕے کانٛہہ، گژھ ژٕ ٹھیٖکھٕے۔ گژھ ژٕ ٹھیٖک، ژےٚ والے بہٕ مُسلہٕ چوبو سۭتۍ۔ چھُو کَتھ کَران، ڈاکٹرَس نِش چھُم گژھُن چیک اپ کَرنہِ۔ سُہ گوٚو پَگاہ۔ تۄہہِ اَندیووٕ یہِ ؤری صرف چیک اپ، چیک اپ۔ تۄہہِ چھو نا أچھ، چھو نا أچھ؟ کیٛاہ أچھ چھو نا؟ اورٕ چھےٚ نا لُکہٕ ہٕنٛز نۄشہِ چھےٚ نا کٲم کران۔ ہتا کران ہا چھِ وۄنۍ، وٕنکیٚس چھِ مجبوٗری گژھُن چھُ۔ مجبوٗری۔ تَتہِ نمبر رٔٹِتھ۔ تۄہہِ رُہی 9 رٮ۪تَن کران لُکہٕ ہٕنٛز نۄشہِ کٲم، 9 رٮ۪تَن۔ اَدٕ کَرِ ژھۄپہٕ، 9 رٮ۪تَن کَرِ نہٕ کٲم، کَرِ سُہ، سۄ مۄکلیو زمانٕے۔ اَسہِ چھِ گۄناہ۔ بوٗزتھا؟ تُہۍ کٔرِو کٲم، اَسہِ چھُ ؤریُک زِراعت ہوٚتٮ۪ن پَتھر، بوٗزتھا؟ سُہ چھُ ہیٚلہِ ہیٚلہِ پٮ۪وان ہتا پَتھر۔ ؤری کِس زِراعتَس چھا مجبوٗری کِنہٕ یَتھ چھِ گۄڈٕ؟ مجبوٗری چھِ تَتھ، سُہ گژھِ ایٚکٕسپیر تَتہِ۔ ایٚکٕسپیر کَتہِ گژھِ؟ تَتھ کَتہِ چھِ اَکوے دۄہ ویلڈِٹی تہٕ ایٚکٕسپیر گژھِ؟ شبیٖر، بہٕ پرٛارَس، چھُنا ٹھیٖک؟ تُہۍ ناو پَکہِ یَپٲرۍ۔ ژٕ کوٚت پرٛارَکھ؟ پَکہِ یَپٲرۍ۔ تۄہہِ نہ چھُو خوفِ خۄدا تہِ، کیٛاہ گوٚو؟ آ، نفر ژور گژھو، یہِ ہسا یہِ مِنٹ نفر ژور، أسۍ گژھو تیٚلہِ ترٛیٚیہِ نفر، یہِ بیٚیہِ گرِ۔ عبدالغنی، مےٚ کوٚر وٕچھ تہٕ ژھۄپہٕ کر شبیٖر۔ تہٕ خۄداے چھُ ہیٚرٕ وٕچھان کیٛاہ گوٚوُے۔ مےٚ وٕچھان ہے چھُ تیٚلہِ، مےٚ کیٛاہ کوٚر؟ یہِ کیٛاہ چھُو کران؟ کیٛاہ؟ ہمسایو وٕچھِو ظُلُم کیٛاہ کران۔ ہے، مہٕ دِ کرٛٮ۪کہٕ، مہٕ دِ کرٛٮ۪کہٕ۔ او شبیا، یہِ کُن بوز۔ وٕچھان چھُکھا؟ ژٕ نَے ماننٕے چھُکھ۔ تیٚلہِ وۄنۍ زَن ترٛاوَے بہٕ تہِ ژےٚ چپاتھ۔ کَتھ ترٛاوَکھ چپاتھ؟ کیٛاہ؟ گژھ ژٕ ٹھیٖک، ژےٚ والَے بہٕ مُسلہٕ۔ پَکہِ یَپٲرۍ، پَکھ غنی۔ درٛٲتۍ چھِ مےٚ وٲلمٕتۍ عٲدی، تُہۍ پٔکِو۔ ژٕ چھُکھ زَن دِل والیُک ڈاکوٗ۔ بہٕ ہٮ۪کو پٔکِتھ، بہٕ ہٮ۪کا پٔکِتھ، ہاو پٔکِتھ ہٮ۪کو بہٕ۔ دِیِو، مٲرِو شبیٖر، مٲرِو نہٕ۔ نَے، چپاژَن سُم چھے ژےٚ ہٮ۪کتھ۔ ہورٕ تہِ تہٕ یورٕ۔ بہٕ کَتہِ ہٮ۪کہٕ پٔکِتھ تور، سُے کوٚت اَندَر واتُن چھُ؟ پَکناو نہٕ یہِ، ہے، پَکھ ہتا، یہِ گوٚو ڈرامہ گوٚو پوٚزُے پَتہٕ۔ یہِ گوٚو غلط۔ ڈرامہ گوٚو پوٚزُے، ہو۔ ڈرامہ کیٛاہ پوٚزُے؟ سورُے سورُے گوٚو، یہِ گوٚو غلط۔ غنی ژَپلَکھ پَنٕنۍ ہَتھ۔ تُہۍ چھا نیرو ترٛٮ۪شوَے، دۄشوَے۔ تانہِ غنی، پَکھ یَپٲرۍ۔ تہٕ یہِ ہا مَری، أمِس موٚکُر کینٛہہ، کیٛاہ گوٚوُے؟ نہ، ہُہ دِ نظر۔ تُہۍ، ژٕ دِ مےٚ، ژٕ دِ مےٚ۔ تُہۍ گژھ ژٕ ٹھیٖک۔ دوٚپمَے نا مَسلہٕ والے، یِم چوب چھِ۔ ہتا پٔکِو، ہتا پٔکِو۔ پٔکِو وۄنۍ، تۄہہِ چھُو دۄہَے لاگان یِہوٚے ڈرامہ۔ پٔکِو یَپٲرۍ۔ ٹاٹھے، پَکھ تیز وۄنۍ۔ نو، کوٚت پَکھ تیز؟ یہِ چھِ پَکان وارٕ وارٕ، اَسہِ وٲتۍ گٲنٛٹہٕ ژۄمبرٕ پَکان۔ پَکہِ نا بِچٲرۍ وارٕ وارٕ، اَسہِ ہے ڈاکٹرَس نِش اوس گژھُن۔ غنی، اَتھ چھِ وَنان زَنان مٔکھٕر۔ بوٗزتھا؟ کیٛاہ ہے؟ زَنان مٔکھٕر ہے؟ زَنان مٔکھٕر ہے چھِ پَکتَے پَکہِ کُن تَے۔ ژٕ وٕچھ کَلَس چھَنہٕ وٕنہِ ٹیبہٕ تارناوَے۔ نۄم کٕہٕنٛدِس لونان۔ مےٚ چھےٚ پَتہ، یہِ چھےٚ سونُے۔ آ، شاید ہے چھُ سونُے۔ ہو یارا، ژٕ کٕہٕنٛدِس لونان؟ کیٛاہ پننہِ، ژےٚ ما چھے پتہ، یہِ ہسا یہِ شبیٖر ژپل بیوٗٹھ، بیٚیہِ غنی ژپل گرے تہٕ بہٕ لونہٕ یِہنٛدِس دانہِ۔ ہاں؟ ہے، وۄتھ ژٕ تھوٚد، یہِ سون چھُ۔ ہتا یارٕ، یہِ حظ چھُ مےٚ ییٚمِس دیُتمُت مالِنیو، ژٕ کیٛاہ کران؟ کٔمِس؟ ییٚمِس۔ ژٕ ہاو کاکد۔ ہاں؟ ژٕ ہاو کاکد۔ آ، کاکد زن نہٕ چھِ وٕنکٮ۪ن، کتھ چھِ کاکد؟ آن لاین گٔے ٹاٹھے، گژھو پٹوٲرِس نِش، ہاں؟ اوس۔ آ، یہِ چھُنہ سون۔ آ، تیٚلہِ کُہُنٛد چھُ؟ وارٕ کارے سون چھُ۔ تو غنی، بہٕ ژھٕنے چپاتھ، یہِ کتہِ چھُ؟ بار بار ونے مےٚ یہِ تیٚلہِ؟ لاگُن۔ ہتا ہوکھرٮ۪ل چھِ۔ ہوکھرٮ۪ل چھا؟ چھَنہ ہوکھرٮ۪ل؟ اچھا۔ سٲری، سٲری۔ معٲفی دِس بوجان۔ تۄہہِ پَکہِ واپَس، وۄنۍ پَکَکھ ژٕ وۄنۍ گٲنٛٹہٕ بعد۔ کیٛاہ دٔلیٖل ٲس؟ نیر، یہِ چھِ گژھان اَدلہِ بدل زٔمیٖنَس، پَکہِ بہٕ۔ گژھان منٛزٕ منٛزٕ، اَتھ کیٛاہ کَرو؟ غنی۔ کیٛاہ؟ یہِ اکھ ریلو۔ او، ویٹ کٔرِو، کیٛاہ گوٚو؟ یہِ اکھ ریلو چھے۔ او، تۄہہِ نَے چھُو، تۄہہِ چھُو زَن چھُو تۄہہِ 5G۔ ہے، 10 لَٹہِ کَرنٲیِتھ ژےٚ ویٹ ویٹ۔ ژےٚ نَے چھُے زٔمیٖن تہِ وۄنۍ۔ ٹٲٹھ صٲب، ژٕ چھُکھا کامہِ گولڈن کران؟ غنی، یہِ اکھ ریلو چھے۔ یِہوٚے ریل چھا؟ چھےٚ نا یہِ اکھ؟ ییٚتہِ ہے کُنُے سٲرسٕے گوٚمُت۔ پٔکِو، اَدٕ ؤسِو۔ ییٚتہِ چھِنہ کانٛہہ بیر۔ یہِ ہن چھِ اَسہِ، درٛٲے کَتہِ؟ لوٗنِو دَنٛدو سۭتۍ۔ سُہ لونہِ دَنٛدَس سۭتۍ کیٛاہ باو گوٚوُکھ ژٕ؟ آ، مےٚ چھا پَتہ، مےٚ چھِ درٛٲتۍ تھٲمٕتۍ ہوٚتٮ۪ن لُکہٕ ہٕنٛدِس زٔمیٖنَس منٛز۔ مےٚ باسیو سُے چھُ۔ وۄنۍ کیٛاہ کَرو؟ نیران درٛٲتۍ، یہِ چھِ ہوٚتہِ نیران۔ بہٕ کَتٮ۪ن درٛٲتۍ؟ اَہَن وۄنۍ، ییٚکیٛاہ ہُمِس ہے، کَلہٕ کھیلَس ہے۔ ہوٚتٮ۪ن حظ چھِ درٛٲتۍ نیران۔ ہے، کَلہٕ کھیلَس درٛوت اَکھ۔ ٹٲٹھ صٲب، تھپھ کٔرِو، بہٕ بیٚہمہٕ پَتھر۔ تُہۍ کیٛاہ؟ أتے، أمِس کَر تھپھ۔ یہِ کَتہِ کَرِ؟ أمِس ہے حسد چھُ میون۔ تہٕ میون کَرِ تَلہٕ پوٚت تھپھ، یہِ پانَے۔ تُل بیٚہہ۔ ترٛاو یَلہٕ غنی۔ ہے، گوٚو کیٛاہ تۄہہِ؟ کیٛاہ گوٚو؟ رَٹھ ٹَے، رَٹھ سا بَڑاو أمی۔ تہٕ بہٕ کَتہِ لونَے أمِس سۭتۍ رُہی؟ ہتے بڑا کیٛاہ لٲنِکھ نہٕ پَچہِ کُن؟ پٔکِو۔ لٲنِو سا۔ مگر اکھ کتھ ونے ٹٲٹھ صٲب، یہِ چھُے دانہِ سورُے شوٚنٛگمُت، یہِ واوٕے نے اوس، یہِ کٔمۍ سۭتۍ شوٚنٛگ؟ أمِس ہے نِندٕر کھٔژمٕژ، ترٛٲوِو سایڈس، مےٚ کٔرِو ییٚتٮ۪ن گیرٕ، وۄتھ تھوٚد۔ تَلے وۄنۍ یِکُن، وۄتھ یِکُن، وۄتھ یِکُن۔ کٔرِو، سُے کٔرۍزیو بسم اللہ، ییٚمِس نہٕ کایُن آسِوٕ۔ تۄہہِ کھووُر کِنۍ ؤتھِو لوننہِ، دٔچھِنۍ کِنۍ ؤتھِو، یہِ مۄکلہِ ہے جلدی۔ تُل، اَتھ نہ چھُنہٕ کینٛہہ دٔچھُن کھووُر۔ شبیر، ژٕ وٕچھ کھو تماشہٕ یور۔ غنی، دِیِو ییٚمِس درٛوت۔ شبیر، لونہٕ لگیو۔ ٹاٹھۍ، بہٕ شُر چھُس، بہٕ کیٛاہ لونہٕ؟ وُنہِ چھُکھ ژٕ شُر؟ نو، تیٚلہِ کتہِ گوٚوُس بوٚڑ آسمانس پٮ۪ٹھ؟ پگاہ تانۍ آسہِ نے شُر رٹُکھ کُن۔ آ، مےٚ نا تگی نہٕ لوننٕے۔ ہتا ہیٚچھُن چھُے نا۔ تَلہ، ژٕ ہا چھُکھ اَکہِ پیٖڑِ ہُنٛد، لونہٕ کُن۔ ژٕ وَن تہٕ مےٚ، بدل چیٖز چھُنا؟ بہٕ لونہ ژور تاہ کِنہٕ پانٛژھ تاہ؟ تو پردیسیا، گوٚوُے کیٛاہ ژےٚ؟ آ، پوٚز چھُسے نا وَنان۔ زَن ہے چھُکھ ژٕ یوٗ پی پٮ۪ٹھ آمُت، آ، لون۔ یِم چھِ کران یہِ ٲکھِتھ۔ شبیر احمدو، ژٕ سُہ ریکارڈ اکھ، کیٛاہ اوس ریکارڈ اکھ؟ ہے، مےٚ کَتہِ چھِ پَتہ؟ تُلہٕ وۄنۍ، کالہٕ گیوُتھ نا۔ ہے، کر سا بایَکھ ژٕ وۄنۍ گٮ۪وَن واجِنۍ۔ وۄتھ تھوٚد۔ اَتے بہٕ ناے۔ ناے وۄتھ تھوٚد۔ شبیر، شبیرو، شبیر، أمِس کیٛاہ گوٚو؟ أمِس چھِ TEMBA پیٚمٕتۍ، تٮ۪مبا۔ شبیر، تۄہہِ وَنُس سُہ ریکارڈ، ہا، باپوٗ جی وِتھ۔ ہے، مےٚ نا چھِ یادٕے، کَرِ سا بہٕ بیٚیہِ اگر لوٗنِو ہتا، لوٗنِو ہتا، گوٚوُ کیٛاہ؟ ڈاکٹر صٲب، تۄہہِ چھُوا سُہ یاد؟ غنی۔ وَلہٕ ییٚتٮ۪ن ساتھ تہٕ مےٚ باسان خاش پۄہر۔ اَن ٹاٹھ پیپسی بوتلا۔ ہاں؟ پیپسی بوتلا۔ ہتا نیرٕ یپٲرۍ، زن چھُکھ پھرٛستس دِوان ٹکھ، یی چھُکھ کران دان کُلِس۔ اَسہِ چھُ پٮ۪وان تیز تیز لونُن۔ ہے کیٛاہ؟ آ، مےٚ چھا لونمُت؟ زن چھُ گِنٛدنہِ آمُت، اگر بہٕ ٹھیٖک آسہٕ روزٕ کُن ہتا دِ ووش ترٛاونہٕ سیوٚد۔ دوٚپمو شبیٖر۔ ہیٚلِس پٮ۪ٹھ ہا تھٲوٕتھ لتھ تہٕ ہوٚتٮ۪ن بیٚہہ سایڈس۔ ژےٚ چھُو نہٕ دانے۔ تُہۍ واے، أمِس کیٛازِ چھَکھ مےٚ ژٕ لایان، ہاے؟ یِم آے مارن مےٚ، بہٕ کیٛاہ رُہی؟ أمِس کیٛازِ چھَکھ ژٕ لایان؟ ہے، تھٲیِو زنٛگہٕ کُن، یَتھ ہے وَتھِ وٕنہِ ٹکھ۔ ییٚلہِ ژٕ مالِم گژھکھ، یِم مارن۔ بہٕ گٔژھٕس بہٕ ٹاٹھ صٲب سیوٚد آسٕنۍ، ژٕ وٕچھکھ مےٚ آسہِ ہے یہِ کُنُے زوٚن مۄکلومُت، تۄہہِ کَریو کَتھٕ ساز، بوٗزوا؟ اَوا، ژےٚ نَے تھوٚوُتھ پَرَے کینٛہہ۔ یہِ آسہِ چوب دِوان اَتہِ۔ یہِ حظ چھُ چوب دِوان اَتہِ، بہٕ نہ لونَے نہٕ۔ یہِ نوکری کِہیٖنۍ نیرُن۔ ٹاٹھ صٲب، بیٚیہِ لٲنِو بۄن پَہَن تھوڑا ووٚش ترٛٲیِو سیوٚد، ٹاٹھ صٲب۔ ٹاٹھ صٲب۔ ژےٚ نَے چھُے بِہتٕے لگان، نیر بیٚہہ ہوٚتنَس۔ مکان بکواس، یے وٕنۍ۔ لوننہِ چھُس نہٕ تَگان۔ اَکھ کَتھ وَنَے ژےٚ بہٕ۔ ہُہ مکان کیٛاہ یاوٕ؟ یہِ اوس میونُے۔ کُس؟ یِہوٚے۔ یہِ اوس چونُے؟ نہ، اَتہِ چھِ شاید شفیق صٲب بِہِتھ۔ أمۍ نیوٗ یہِ پھنٛدس منٛز تَمہِ ساتہٕ نا۔ وَلہ۔ پَکھ۔ تھاو با لون اَسہِ دانہِ۔ اَے زَن چھِ أسۍ آسان ٹیوٗرِسٹ آمٕتۍ۔ بَتہٕ کھیٚنہِ کھٔسِو وۄنۍ گَرٕ۔ سۭتۍ بَنہِ ہا نا والُن۔ پَکھ سا، پَکھ سا۔ کیٛاہ وٕچھ، کر ژٕ مےٚ تہِ تھپھ تہٕ اَے کَرِس نا۔ تۄہہِ موجے وٲے۔ کیٛاہ دٔلیٖل؟ یۄس شبیٖرو کیُلو۔ اوہ، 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 تۄہہِ کیٛاہ، کیٛاہ، گٲڑۍ کیٛاہ فون؟ ہا، گاڑِ کیٛاہ، أمۍ کیٛاہ کوٚر؟ تھوٚد وۄتھ، تھوٚد وۄتھ۔ ہو، زیادٕ کوٚر مےٚ سا۔ تھوٚد وۄتھ، تھوٚد، ٹاٹھیا۔ ہو، آٹوٗ والیا، ہا۔ تُل، تُل، ہے، ہے، وۄستا، تَلہٕ سا برونٛٹھ پَہَن پَکھ۔ ہے، یوٗرۍ۔ اَدٕ گٲڑۍ رُکاو جلدی، ٹوٹھ صٲب۔ أمِس کیٛاہ گوٚو ہنٛگہٕ تہٕ منٛگہٕ؟ ییٚتہِ چھِ ڈام لاگان۔ ہے، یہِ ہسا چھُ ہسپتال تام تارٕے۔ تہٕ حظ 1 مِنٹ، بہٕ مۄکلاو یہِ۔ 1 مِنٹ، وۄستا۔ کر لوٚت، کر لوٚت، کر لوٚت۔ تو ٹاٹھا سادٕ۔ تۄہہِ وۄتھ تھوٚد، یہِ چھِکھ ڈام لاگان زَن۔ وۄتھ وۄنۍ، وۄتھ وۄنۍ لگے۔ آ، ٹاٹھا۔ آ، نیٖرِو ہتا، نیٖرِو۔ ٹاٹھا نا، بہٕ کیٛاہ کرس؟ آ، بہٕ کتہِ ہٮ۪کن یہِ؟ ہتا، ژٕ چھُکھ نا مۄہنیوٗ؟ تہٕ گوٚوُے کیٛاہ، کھس ژٕ تہِ، کھس۔ نیٖرِو۔ یہِ کوٚت یی نا یہِ؟ گوٚوُے کیٛاہ ژےٚ ٹاٹھا، مہربٲنی کٔرِتھ۔ ہے، وۄستا، نیر سا، نیر سا۔ ہے، نیر سا، وۄستا، نیر سا، نیر۔ گوٚو یہِ میون ہیوٗ۔ پکھ یَتٕے۔ اکھ سا لگس۔ وٲتے، یِہوٚے چھُ وولہٕ سا۔ کَتھ تھپھ کر۔ پَکھ سا۔ اوہ، اوہ۔ وَل سا نیر ژٕ۔ ڈاکٹرن دوٚپ کِہیٖنۍ چھَنہٕ پریشٲنی، سورُے چھُ ٹھیٖک، بوٗزتھا؟ 47۔ بیٚہہ پتھر ژٕ۔ دوٚپمَے شبیٖر صٲب، رِپورٹ رَٹ أمِس۔ رِپورٹ حظ چھِ رَٹٕنۍ۔ اکھ سیکنڈ، 2 مِنٹ، 2 مِنٹ پرٛٲرِو۔ کٔرِو جلدی، کٔرِو جلدی۔ دِیِو، رٔٹِو اَتہِ ڈاکٹر صٲبَس نِش یہِ رِپورٹ نا۔ أکہِ، أکہِ رَٹو۔ ژیر أنِو جلدی، ژیر أکِس، اَسہِ چھِ گرِ حظ کٲم، آز چھُنہ ہرُد۔ ہُتہِ چھُ مےٚ ہیٚہَر باب تہِ، سُہ چھُ لگان جہلم ؤلۍ ؤلۍ۔ 2 مِنٹ لگن، 2 مِنٹ۔ نہ حظ، 2 مِنٹ کٔرۍ کٔرِو تُہۍ، 2 گھنٹہٕ کٔرِو۔ کینٛہہ چھُنہٕ پرواے، 2 مِنٹ لگن، یہِ چھُنہ رِپورٹ آسان بناوُن۔ جلدی کٔرِو، ژیر دے گوٚو۔ أکہِ، أکہِ، أکہِ۔ رٔٹِو حظ رِپورٹ۔ چھا ٹھیٖک چھا؟ ٹھیٖک چھُ، ٹھیٖک۔ باقٕے چھُ سہل۔ کَتہِ چھِ پَتہ، یہِ چیٖٹھۍ رَٹان تہٕ یَتھ ہے پٮ۪ٹھ کَنہِ پٮ۪ٹھ کَنہِ چھُنہ نارمل ہٲیِتھ اَتھ۔ اَتھ چھُ سورُے نارمل۔ ووت ژٕ۔ نیروا تیٚلہِ؟ اَوا، ووت، نیر۔ ؤتھِو۔ وَلہٕ کر تھَپھ۔ بسم اللہ، وۄنۍ ہے ژٕ فِٹ چھَکھ۔ نو، یہِ یِوان گرِ تہٕ یورٕ گژھِ یہِ لاگناوُن کامہِ، فِٹ چھَکھ فِٹ۔ ژٕ دَپَکھ أمِس ووٚن ڈاکٹرن بیٚیہِ تھاو رٮ۪تَس کھنٛڈَس ریسٹ۔ تُل ژٕ وٕچھ کَتھ چھَکھ وۄمیدوار، وۄتھ تھوٚد۔ تیٚلہِ کَتھ روز؟ وۄتھ تھوٚد۔ کامیو؟ ہَتَے مَتَے کَر، یہِ چھِ ڈاکٹر، یہِ دَپ یِم کُن۔